وسلم۔ اے ابن مسلم، نورِ حق پھہلاو جہانس۔ اے ابن مسلم، نورِ حق پھہلاو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ گۄڈٕ پَر سبق از درسگاہِ شاہِ مدیٖنس۔ پانس تہِ تی ہیٚچھ، وتھ ہیٚچھناو جہانس۔ گۄڈٕ پَر سبق از درسگاہِ شاہِ مدیٖنس۔ پانس تہِ تی ہیٚچھ، وتھ ہیٚچھناو جہانس۔ کھوٗژۍ زِ نہٕ کینٛہہ، نِڈر بٔنۍ زِ، بہادُر بٔنۍ زِ۔ ژےٚ چھُے سۭتۍ ذاتِ ذوالجلال حضرت اللہ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ دوست چھِ بنان تٔمِس۔ اگر وُنہِ ژٕ بیٚہکھ وننہِ مغربٕچ دلیل، اگر ژٕ وُنہِ بیٚہکھ وننہِ اسلامس خلاف، ژےٚ بننے سٲری دوست۔ اگر ژٕ وُنہِ حق کرکھ بیان، پننیوٕے منٛز گژھنے ژےٚ دشمن کھڑا۔ اگر ژٕ حق کرکھ بیان، پننی گژھنے ژےٚ دشمن کھڑا، مگر ژٕ کٔرۍ زِ نہٕ فکر۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ حٲکِم چھُ خۄدا اِنسانس، وتھ باو جہانس۔ ییٚلہِ ژٕ شرٲبۍ رُکایہِ ہن شراب چٮ۪نہٕ نِش، تٔمِس گژھِ چٲنۍ دعوت دِنۍ مُشکِل۔ ییٚلہِ ژٕ سوٗد خوار رُکایہِ ہن سوٗد کھٮ۪نہٕ نِش، تٔمِس گژھِ چٲنۍ دعوت مُشکِل۔ ییٚلہِ ژٕ گۄناہ کرن وول گۄناہ نِش رُکایہِ ہن، تٔمِس گژھِ چٲنۍ دعوت مُشکِل۔ ییٚلہِ ژٕ فتنہٕ تُلن وول فتنہٕ نِش رُکایہِ ہن، تٔمِس گژھِ چٲنۍ دعوت مُشکِل۔ ییٚلہِ ژٕ ہمساے بیٚیِس ہمسایس سۭتۍ لڑاونہٕ نِش بچایکھ، تِمن گژھِ چٲنۍ یہِ دعوت دِنۍ مُشکِل۔ ییٚلہِ ژٕ ژوٗر ژوٗرِ نِش رُکایہِ ہن، تٔمِس گژھِ چٲنۍ دعوت مُشکِل۔ ییٚلہِ ژٕ بے نمٲزِس نماز پرنُک تٲکیٖد کرکھ، تٔمِس گژھِ چٲنۍ دعوت مُشکِل۔ بے شمار تِم گۄناہ ییٚلہِ ژٕ لُکھ رُکایکھ، تِمن گژھِ چٲنۍ دعوت مُشکِل۔ مگر یاد تھٲیزِ، حٲکِم چھُ خۄدا اِنسانس، وتھ باو جہانس۔ ژےٚ کری نہٕ کانٛہہ دُنیاہس منٛز کینٛہہ، تیُتھ تی بنہِ یہِ چانہِ خٲطرٕ لیکھِ مُقدرس منٛز ذاتِ۔